وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ خوش آمدید چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ۔ پُر، پُر، پُر۔ کیٛاہ پُر، پُر چھُس نا، ہے؟ اَتہِ نا یِم نٕے کانٛہہ، ہے۔ ژٕ کیٛاہ کران؟ ٹن ٹنا، ٹن، وُنہِ یِن 10، 15، 20، 25، 30، 35، 40۔ کٔژ یِن؟ ژےٚ لوگُتھ ولاگ بناوُن، ژےٚ کیٛاہ لوگُتھ کرُن؟ کیٛاہ چھِ گژھان پانے؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 35 سیکنڈ گٔے، لایو ویڈیو گوٚو نہٕ کٲنٛسہِ۔ ژٕ سونٛچ پانے زندگی کیٛاہ چھےٚ۔ اَتھ کیٛاہ گوٚو؟ ہے، لایک تہٕ بہٕ کیٛاہ کرے؟ ژےٚ دوٚپُتھ بۄن کَنہِ بیٚہہ۔ ژٕ آیکھ، ژٕ وَن مےٚ، ژٕ آیکھ۔ ژےٚ دوٚپُتھ بۄن کَنہِ بیٚہہ۔ کیٛاہ ووٚن مےٚ؟ بۄن کَنہِ بیٚہہ تہٕ أسۍ یِمو یورٕ۔ ییٚلہِ یی زِ ہا تیٚلہِ، ژٕ یی زِ ہا۔ وٕچھ یہِ، السلام علیکم، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کَتہِ آیی؟ أکیٛاہ آیہِ نا ٲٹھ۔ تہٕ کَتہِ آیی؟ کر السلام علیکم۔ السلام علیکم۔ وعلیکم سلام۔ ٹھیٖک پٲٹھۍ چھِو، اَصٕل پٲٹھۍ چھِو، صحت چھا ٹھیٖک؟ تھاو بنٛد، تھاو بنٛد ویٖڈیو، تھاو بنٛد، جِگر، ویٖڈیو تھاو بنٛد۔ السلام علیکم۔ I am big fan, bhai. ژٕ چھَکھ فین؟ بہٕ چھَسے ژےٚ فین۔ کٔمِس؟ ہُمِس۔ اچھا۔ السلام علیکم، وعلیکم السلام۔ عنایت گیمنگ چھُو ٹھیٖک، صحت چھا ٹھیٖک؟ نٔڑ تھٔچ مےٚ۔ ہے، تھاو یِم ڈِسکو وِسکو بنٛد، ژےٚ کَتھ لَگے ڈِسکو وٕچھُن؟ السلام علیکم عابرو۔ وعلیکم السلام ورحمۃ اللہ۔ کیٛاہ گوٚو؟ عابرو۔ عابرو وَنے کر سلام۔ کۄس؟ مےٚ چھےٚ پتہ کۄس چھےٚ۔ ژےٚ کۄس چھےٚ؟ ژےٚ چھےٚ عابرو کانٛہہ فرینڈ؟ السلام علیکم برو۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ نٔڑ تھٔچ مےٚ، تھٔچ نے۔ صحت چھا ٹھیٖک، اَصٕل پٲٹھۍ؟ نِندٕر کھٔژے؟ ہاں؟ نِندٕر کھٔژے؟ السلام علیکم، وعلیکم السلام۔ ہے، ژٕ کیٛازِ نِندٕر کران؟ ہے، ژٕ کیٛازِ نِندٕر کران؟ منٛدچھان نہ چھَکھ نہٕ، شرم نہ چھے نہٕ گژھان۔ السلام علیکم برو۔ وعلیکم السلام۔ السلام علیکم حافظ بھائی، ٹھیٖک چھُو، خۄش پٲٹھۍ چھُو؟ Love from Anantnag. چلو، جزاک اللہ برو۔ ژٕ کَتہِ چھَکھ روزان؟ بہٕ روزان کاکہٕ پور۔ ہے، سُہ روزان پُلوام۔ کیٛاہ کاکہٕ پور، کیٛاہ گوٚو ییٚتہِ وَنُن؟ پُلوام، پُلوام، بس۔ اچھا، سوجا۔ عرفان برو، أمِس کیٛاہ ناو؟ دَپان چھِ ژےٚ کیٛاہ ناو؟ ژےٚ کیٛاہ ناو؟ اربینا۔ اربینا چھے ناو؟ اچھا۔ میری جان کو سبسکرائب۔ میری جان کو سبسکرائب۔ پھسیوس کیٛاہ بنا۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ والا سر، بِگ فین سر۔ کشمیٖری والا۔ ژٕ زانہِ ہا نے؟ ژٕ زانہِ ہا نے کشمیٖری والا؟ ناو چھُ بوٗزمُت، زانان نہٕ۔ ناو چھُے بوٗزمُت، زانان نہٕ کینٛہہ۔ چلو، بوٗزمُت کَتہِ چھُ ناو؟ گرِ۔ ہیلو برو، آجا گیم کھیلتے ہیں۔ تیوٗتاہ چھُنہٕ ٹایمٕے۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ کُس کشمیٖری والا؟ ہے، مےٚ چھِ پتہ، ژٕ زانہٕ ہا نا، اَسہِ چھُ دوس پانہٕ۔ ہے، یہِ چھُ مےٚ دوس، یہِ چھُ مےٚ دوس۔ کُس، کُس؟ بہٕ روزان کۄلگامہِ۔ تَلے گاگل لاگ، لاگ گاگل۔ السلام علیکم، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چھُو ٹھیٖک، صحت چھِ؟ ہے، ژےٚ گوٚے گاندھی جی۔ تِمن پونٛسن پٮ۪ٹھ چھَکھ نا ژٕے آسان، تِمن 500نٮ۪ن پٮ۪ٹھ، 100 رۄپیَن پٮ۪ٹھ۔ بہٕ گٔیَس نہٕ۔ ہے، ژٕ گٔیَکھ نا گاندھی جی۔ وٕچھ، سُہ گوٚو ژٕ۔ ہے، سیوٚد لاگ، کیٛاہ چھَکھ کران؟ ہے، منٛدچھان چھِنہٕ کینٛہہ، ہے، کیٛاہ لَگہِ شُرۍ گاگل مےٚ، ہے۔ Love from بانڈی پورہ، عرفان بھائی۔ عرفان برو، یہ کیٛاہ چھُ؟ بٕلر کیٛاہ چھُ ویٖڈیو گژھان؟ یہِ چھُ تۄہہِ نیٹ چلان کمزور تہٕ تَوَے چھُ بٕلر گژھان ویٖڈیو۔ جِگرا، مےٚ وَن تہٕ اَکھ کَتھ، ژٕ کَتہِ روزان؟ جِگرا، بہٕ چھُس روزان، بوٗزتھا اَکھ کَتھ؟ You are noob. ہتا نوب چھُس، پرو چھُس۔ بہٕ کیٛاہ؟ بہٕ چھُسا نوب کِنہٕ پرو؟ پرو۔ یہِ کیٛاہ وَنان نوب؟ یِم آسہِ وَنان نوب۔ یہ کیا لگتی ہے آپ کو؟ دَپان یہِ کیٛاہ واتی ژےٚ؟ ژٕ کیٛاہ واتَکھ مےٚ؟ دُشمَن، واتَکھ نا دُشمَن۔ فون مہٕ پھٕٹراے مےٚ، یِم بَرَوسَس۔ ژےٚ چیٚیَتھ نا چاے وۄنۍ، فون کوٚت چھَکھ بَران ٲسَس؟ کیٛاہ گوٚوُے ژےٚ؟ عرفان برو، ٹھیٖک چھُ، لَو فرام بڈگام، جزاک اللہ۔ بھائی، السلام علیکم، ہندوارہ کُپوارہ۔ ہندوارہ کُپوارہ، ہندوارہ کُپوارہ، وعلیکم السلام۔ اچھا۔ مادا اللہ، ماشاء اللہ۔ مادا اللہ۔ یہِ چھُ گوٚمُت تھوڑا مِسٹیک چھِنہ گژھان؟ چھِنہ سُہ لیکھنَس منٛز گژھان۔ عرفان بٲے، سٲری چھِو ٹھیٖک؟ حافظ صٲب، تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ I am Iqra from Tral. ترٛال زانکھے؟ ہے، زانکھ نہ ترٛال، ژٕ چھَکھ پُلوامہِ روزان۔ سٲنۍ کِنی۔ Love you bro, be happy always. جزاک اللہ برو، شُکریہ، شُکریہ۔ ہیلو عرفان بھائی، لَو فرام شُپیان، جزاک اللہ۔ آپ بہت اچھے ہو، یہ لڑکی بھی اچھی ہے۔ ژٕ تہِ چھَکھ اَصٕل، بہٕ تہِ چھُس اَصٕل، تیٚلہِ چھُکھ نا ژٕ تہِ اَصٕل۔ اچھا۔ ڈایلاگ وَن، کیٛاہ ڈایلاگ؟ عرفان بھائی، یہ کس کلاس میں پڑھتی ہیں؟ ژٕ کَتھ کلاسَس چھَکھ پَران؟ تھٲڈ۔ یہِ چھےٚ پَران تھٲڈ، یہِ چھِ کھٮ۪وان برٛٲر۔ روٗد کوٗتاہ پٮ۪وان؟ روٗد گوٚو بنٛد، روٗد چھُنہٕ کِہیٖنۍ پٮ۪وان۔ السلام۔ کوٚت گژھکھ؟ اوٗرۍ۔ اَتھ ہے بایکہِ پنچر۔ مےٚ حظ چھُنہٕ بایکہِ پٮ۪ٹھ گژھُن۔ تیٚلہِ کَتھ پٮ۪ٹھ چھُے گژھُن؟ مےٚ چھُ گژھُن پیدل۔ الحمدللہ، آپ ٹھیک ہو؟ اہن سا، شُکُر خۄدایَس کُن۔ آپ کی سمائل کیوٹ ہے۔ دَپان، آپ کی سمائل کیوٹ ہے۔ یہِ چھِ وَنان ژےٚ، تَلے ژٕ آس۔ یہِ چھِ وَنان ژےٚ۔ ہے، یہِ چھِ ژےٚ وَنان۔ یہِ چھُنہٕ مےٚ وَنان۔ یہِ چھِ ژےٚ کیوٗٹ سمائل۔ اچھا۔ یہِ کِتھ کٔنۍ کٔرتھن؟ یہِ کیٛاہ وَنان؟ یہِ کیٛاہ وَنان؟ یِہُنٛد وَننُک مقصد کیٛاہ یِہُنٛد؟ اَتہِ چھُنہٕ یِوان سَمجھی۔ اچھا۔ السلام علیکم برو۔ وعلیکم السلام ورحمۃ اللہ۔ ٹھیٖک چھُ، خۄش پٲٹھۍ چھُ۔ میرے چینل کو کیوں ویوز نہیں آتے ہیں؟ مےٚ کَتہِ چھِ پَتہ چانہِ چینلہِ چھِنہٕ یِوان ویوز۔ اللہ تعالیٰ بہتر زانان۔ حبیبی، أسۍ چھِنہٕ حبیبی، أسۍ چھِ کشمیٖری۔ حبیبی گٔے عربٕکۍ۔ ہیلو، لِسن برو۔ ہے، وَن سا حُکُم کر۔ السلام علیکم برو، لو فرام برادر، لو فرام برادر شُپین۔ جزاک اللہ، لو فرام لولاب۔ أڑۍ چھِ اَسان۔ It means اَتہِ چھِ یِوان واریاہ۔ Allah bless you brother، جزاک اللہ برو، سمبورا۔ لو فرام پاکستان۔ اے، ییٚتہِ چھِ پاکستانٕکۍ تہِ وٕچھان، ہے، کیٛاہ کَرَکھ؟ ہے، یِم چھِ اَپُز وَنان، یِم چھِ اَپُز۔ تۄہہِ بولے۔ اچھا، اچھا۔ کیٛاہ؟ میانہِ مٔمی ہُنٛد ناو۔ ہے، یہِ نہ ٲس نہٕ سۄ، ہے، کیٛاہ؟ اچھا۔ جانتے ہو، ہے، نہ سا، بہٕ چھُس نہٕ زاننٕے۔ اچھا۔ Hello, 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 ہاے۔ ہیلو چھِ آسان وَنُن۔ واچِنٛگ فرام واٹرگرام۔ لو فرام اننت ناگ بجبہارا۔ جزاک اللہ برو۔ مےٚ، اچھا، واریاہ کُن۔ ہیلو بوے، ٹھیٖک چھُکھ؟ اہن سا، محبت چون گوٚژھ آسُن، بیٚیہِ کیٛاہ؟ ہا ہا ہا، رو برو۔ بہٕ گوٚژھ نہ آسُن۔ ہے، ژٕ اور کوٚت چھَکھ ژٕ وَسان؟ ژٕ کھَس تھوٚد پَہہ، تھوٚد پَہہ روز۔ ژٕ چھَکھ گۄڈٕ ژھٔٹِنۍ۔ لو فرام، یہِ کیٛاہ چھِ؟ بھائی، تم ہر دن یوٹیوب کا سبسکرائب آف کیوں رکھتے ہو؟ بہٕ کیٛازِ چھُس یوٗٹیوٗبَس پٮ۪ٹھ سبسکرایبر تھاوان یہِ بنٛد؟ اللہ تعالیٰ بہتر زانان۔ ژٕ کیٛاہ چھے کھیوٚمُت؟ ژٕ چھَکھ سٲرسٕے کمرَس نَژان۔ تہٕ یہِ کیٛاہ، تَلہ یہِ لاگ ژٕ کَنَن دۄن۔ ہے، کیٛاہ بَنے اَسہِ یَپٲرۍ نوٚو گیمَر؟ ہے، ہے، یہِ چھَکھ ژٕ گیم گِنٛدنہٕ وِزِ لاگان کِنہٕ کَمہِ ساتہٕ؟ مےٚ چھِ کُنے جایہِ لاگان۔ بھائی، اس لڑکی کا نام کیا ہے؟ ژےٚ کیٛاہ ناو؟ وٕنی دوٚپُم عربیٖنا۔ دَپان مےٚ چھُ ناو عربیٖنا، مگر بہٕ چھُس نہٕ أمِس عربیٖنا وَنان کینٛہہ۔ مَے، بہٕ کیٛاہ چھُسے ژےٚ وَنان؟ مجھ کو آپ، I am from Pulwama. اچھا۔ لو فرام سعودی عرب۔ کون؟ أڑۍ چھِ سعودی عرب پٮ۪ٹھ وٕچھان۔ اچھا، بیٚیہِ ما کینٛہہ؟ بھائی، آپ دو لایک کرو۔ ویسے وَسہِ دَب، وَسہِ دَب، اگر کَرٕنۍ چھِ نا، وَس دَب کَر۔ ہے، یوٗرۍ وَلَے اور کوٚت چھُکھ ژَلان؟ بیٚیہِ دَپ برابر۔ لو یوٗ بھائی، جزاک اللہ۔ وانی انابیش، جزاک اللہ۔ میں بھی کھیلتی ہوں فری فائر، فرام سرینگر۔ ہے، گِنٛدنہِ وۄنۍ کیٛاہ کَرَس بہٕ؟ ہاں، سِکِپ۔ اچھا۔ پلیز عرفان بھائی، یہِ کیٛاہ گوٚو؟ میرے کو گیا اور۔ سیوٚد ٲسِو لیکھان، کیٛاہ چھُو لیکھان، ہاں؟ یہِ کیٛاہ چھُو لیکھان پَنٕنۍ گی؟ آپ خود کہاں رہتے ہو؟ بہٕ چھُس روزان بڈگامہِ۔ ژٕ کَتہِ چھُکھ روزان؟ السلام علیکم برو۔ آ، نیٹ ورکٕے چھے نہٕ۔ ہے، نیٹ ورک چھُنہٕ تۄہہِ، مےٚ چھے نیٹ ورک اَصٕل، تُہۍ مہٕ ہیٚیِو سُہ ٹینشن۔ اچھا بھائی جان، میں مکتب پڑھاتا ہوں۔ چلو بھائی صاحب، السلام علیکم، دعایہِ خٲر کٔرۍزیو حافظ بھائی۔ ویو فرام گاندربل، دَپان بہٕ چھُس روزان گاندربل۔ اے گوٚو السلام علیکم۔ ٹھیٖک چھا؟ لو یوٗ زُوا فرام ریشی۔ جزاک اللہ اصغر بٹ، thank you. بیٚیہِ ما کٲنٛسہِ کینٛہہ حُکما وٕنکیٚس؟ آپ ٹھیٖک ہو؟ اہن سا، شُکُر خۄدایَس کُن۔ تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ ژٕ چھکھے ٹھیٖک؟ ژےٚ تھاو کَنَن منٛز، ژےٚ چھِنا آواز یِوان؟ اوف، کۭتیٛاہ نخرٕ چھِ۔ اہن سا نخرٕ۔ لو یوٗ جِگر، لو فرام گاندربل۔ مےٚ کھاجو ولاگ اکھ پننہِ ولاگ چینلہِ پٮ۪ٹھ، IT چھُ فنی۔ وُنۍ کھاجوم سُہ، وٕچھتو مہربٲنی کٔرِتھ۔ چینلہِ چھُ ناو IT چھُ، CHU چھُ فنی۔ مہربٲنی کٔرِتھ گٔژھتو سُہ وٕچھزیو وُنہِ اینڈس پٮ۪ٹھ۔ آ جاؤ چائے پیو میرے ساتھ۔ اے، ژٕ پھِر چاے، أسۍ گٔے چٮ۪نہٕ خٲطرٕ ریڈی۔ کِنہٕ یَڈ گٔے اَسہِ بٔڑ؟ مگر ٲسِو تھٔنۍ سۭتۍ۔ مگر تھٔنۍ گژھِ آسٕنۍ سۭتۍ، تھٔنۍ وَرٲے چَمو نہٕ أسۍ کینٛہہ۔ اچھا بھائی، میں مکتب پڑھا۔ نیٖرِو، نیٖرِو حافظ صٲب، نیٖرِو رۄبَس حوالہٕ، دُعا کٔرۍزیو۔ کوٚت نیران؟ مکتبے پَرناے درسگاہ۔ اور کوٚت ژٕ گژھان؟ ژٕ وَل یُکُن۔ اے، مےٚ روو موبایل۔ موبایل رویے؟ سُہ کَتہِ تھوٚوُتھ؟ ہاے، مےٚ چھُنہٕ پَیی۔ وَلہٕ ژھٕن بَلاے۔ وانی انابیا۔ السلام علیکم، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ژٕ کَتہِ روزان؟ بہٕ چھُس روزان بڈگامہِ۔ صایمہ حمید، السلام علیکم۔ ایمل گیمنگ، السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھُو؟ صحت چھا ٹھیٖک؟ کٔمِس تام وَنان عربی نہ ہو، کیٛاہ آسان؟ عرفان برو، اس کو بولو دو۔ دَپان چھِ دوٚیِم ٹیبل بوزناو۔ 2 za 2، 2 2 za 4، 2 3 za 6، 2 4 za 8، یہِ کیٛاہ to to to, یہِ چھِ کران ٹو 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 ٹو، یہِ چھِنہٕ وَنٲنی سیوٚد پٲٹھۍ۔ میرے چینل کا نام بولو، میرے چینل کا نام بولو، IT reaction. بیٛاکھ چھےٚ نا؟ بھیا، میں وہ ویڈیو دیکھ رہا۔ IT چھُ فنی، وٕچھزیو سُہ ولاگ۔ بھائی جان، بڈگام میں کہاں رہتے؟ بہٕ چھُس روزان بڈگام۔ میرے چینل کا نام، صرف چھُ وَنان میرے چینل کا نام، کۭتیاہ چھِ وَنان؟ بولو نا۔ پلیز بھائی، بڈگام، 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 پراپر بڈگام ییٖزیو۔ أمِس bro, you see live always happy, IT so, it's so. اہن سا، اللہ تعالیٰ تھٲینو تۄہہِ تہِ خۄش، مےٚ تہِ تھٲیِن خۄشی، بیٚیہِ کیٛاہ؟ ہٮ۪کَتھ، چٲنۍ ہٮ۪کَتھ۔ آ، میٲنۍ ہٮ۪کَتھ، بیٚیہِ نہٕ کِہیٖنۍ نہٕ۔ اِنسان چھُ کھٮ۪تھ چٮ۪تھ یَڈ بَران، پَتہٕ چھِ سٲرٕے اینرجی کَڑان فونَس پٮ۪ٹھ۔ اچھا، لو فرام سیف اللہ، جزاک اللہ بھائی۔ اوہو عرفان برو، وارٕ وارٕ۔ اے نسا، اے نسا، یہِ چھِ وارٕ وارَے وَنان۔ ارمیٖناہَس کۭتیٛاہ نخرٕ؟ ہے، ژےٚ کۭتیٛاہ چھِ یِم نخرٕ، کیٛاہ چھَکھ ژٕ کَران، ہاں؟ اَکہِ مےٚ چھِنہٕ نخرٕ، بہٕ چھَس یَژھان۔ أمِس دَپ، مےٚ چھِنہٕ نخرٕ کینٛہہ، وَنُس۔ مےٚ چھِنہٕ نخرٕ کینٛہہ۔ بہٕ چھَس اَصٕل کوٗر۔ بہٕ چھَس اَصٕل کوٗر۔ بیٚیہِ چھَس بہٕ شریٖف کوٗر۔ بہٕ چھَس شریٖف کوٗر۔ چلو، سیوٚد وَلہِ۔ کیسے ہو آپ بھائی؟ جزاک اللہ۔ Love you bro from Verinag. اوہو، ویرناگ اوس نا اَسہِ گژھُن اوترٕ؟ اَسہِ نا گٔیی نہٕ، یا کوٚرُتھ سورُے ژےٚ۔ آے، مےٚ کوٚر۔ تیٚلہِ کَمہِ آیہِ کوٚر؟ مےٚ کوٚر مٔمی۔ ہاں، مٔمی کوٚرُے۔ Love from Uganda. او خۄدایا رحم۔ ہے، ٹھیٖک چھُو؟ اہن سا، خۄدا۔ میون ناو وَنتا ہو، وانی مہک۔ اوہ، اوہ، بہٕ تھوٚکُس کمنٹ پٔرۍ پٔرۍ۔ تَلے ژٕ پَر، تَلے کمنٹ پانٛژھ شےٚ پَر۔ Arbina is cute بچی۔ عرفان برو اس کے عرفان برو، اس کی لینگویج، واہ واہ، مزٕ۔ I like ساوتھٕچ لینگویج۔ یہِ چھےٚ ساوتھٕچ لینگویج پسنٛد کران نہٕ؟ ژٕ چھَکھ پسنٛد کران؟ ژےٚ چھے تگان، ژےٚ چھے تگنٕے مٔے۔ ہرو بڈگام۔ کیٛاہ ہرو؟ تَے پَر۔ ہرو بڈگام۔ لو فرام خان صاحب، جزاک اللہ۔ میون ناو وَنتا، ایگزام چھُے نا دیُن؟ اے، ایگزامے دِمو کیٛازِ نہٕ؟ Lots of love from Srinagar. جزاک اللہ بھائی، جزاک اللہ۔ آپ پڑھو، دَپان چھِ ریورس پٮ۪ٹھ ABC۔ او، پتہٕ سُلے چھِ تگنٕے۔ أسۍ چھِ اَن پَڑھ نفر، اَسہِ کَتہِ تَگہِ؟ ریورس۔ تیٖژاہ چھےٚ پَڑھٲے، وۄنۍ پَکو، اَسہِ تَگان گٲڑۍ پَکناوٕنۍ ریورس تہٕ وۄنۍ پَکناوو AB reverse. میون ناو وَن تا لایوَس منٛز۔ یہِ کیٛاہ گوٚو؟ تہذیٖب فاطمہ۔ برو، 14 جُلَے روز تیار ایگزام۔ ہے، مےٚ نہ چھُنہٕ ایگزام، مےٚ کُس ایگزام چھُ؟ مےٚ نہ چھُیی نہٕ ایگزام کانٛہہ۔ میون ناو وَن تا لایوَس منٛز۔ ہے، ووٚنمَے نا مسٹر فرقان، MR Furqan. Love from Uri. Too much from Sopore. جزاک اللہ، جزاک اللہ۔ لاٹس۔ ہے، کَتھ چھِ اَکہِ أچھ مےٚ کُن وٕچھان؟ وٕچھ یوکُن۔ وٕچھان ژوٗرِ ژوٗرِ مےٚ کُن۔ مجھے انفرینڈ کیوں کیا؟ ہے جناب، مےٚ کوٚر نہٕ کٕہٕنۍ انفرینڈ۔ یہِ اوس میون اکاؤنٹ بیٚیِس اَتھِ، تٔمۍ چھِ واریاہ ژھٕنمٕتۍ انفرینڈ کٔرِتھ۔ تَمہِ خٲطرٕ گٔے معٲفی۔ اچھا، اربینا کو حجاب لگانا۔ تَلے ٹوٗپۍ لاگ، لاگ ٹوٗپۍ، ٹوٗپۍ، ٹوٗپۍ۔ ہاے وسا۔ چلو، اچھا، بِہِو رۄبَس حوالہٕ۔ سون ولاگ اوس اوٚتتھ تام، باقٕے دِیِو اجازت۔ اللہ حافظ۔ بیٚیہِ وٕچھزیو میون ولاگ، وٕچھزیو IT چھُ فنی چینلہِ پٮ۪ٹھ، سۄ کٔرۍزیو سبسکرایب، بیٚیہِ وٕچھزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔